تِم اصحاب چھِن أنۍمٕتۍ جمع کٔرِتھ۔ ییٚمہِ ساتہٕ یہِ ظہرٕچ نماز چھُ وٕچھان، کینٛہہ اصحاب چھِ درٛامٕتۍ، سعید چھُ روزان برونٛہہ کنہِ سِپر گٔژھِتھ۔ یِم چھِنہ تِمے یِم ونان چھِ، یابنَ رسول اللہ، اگر 70 لٹہِ مارن، 70 لٹہِ قتل کرن، بیٚیہِ زِندٕ کرن، أسۍ نہ حض ترٛاوٕے نہٕ چون دامن۔ وۄنۍ چھُ ہاوان پٔزۍ پٲٹھۍ ولایتس دفاع کرُن کیٛاہ چھُ۔ برونٛہہ کنہِ روٗزِتھ چھُ امام علیہ السلام چھُ نماز قٲیِم کٔرِتھ، ییٚمہِ ساتہٕ نماز تمام چھُ گژھان، وٕچھان سعید، أمِس چھِ واریاہ تیٖر لٔگمٕتۍ بندرس۔ یہِ چھُ زخمی حالتس منٛز، جان کوٚرُن فدا نماز بچاونہٕ خٲطرٕ۔ امام چھُس دعا کران، نیران چھُ۔ یِہوٚے سید الشہداء علیہ الصلوۃ والسلام چھُ وٕچھان، اکھ اصحاب چھُ نماز بچاونس مدد کران، بیٛاکھ چھُ خیامن رٲچھ کٔرِتھ، بیٛاکھ چھُ خیمہ حضرت زینبس پہرٕ دِتھ، بیٛاکھ چھُ معصومن رٲچھ کٔرِتھ، کانٛہہ گژھِ نہٕ دُشمنا معصومن کُن یِن کینٛہہ۔ یتھ امام صادق علیہ السلام ودان اوس، ودان ٲسۍزیو دوستدارو کتھ، خدا کٔرِن رحمت تِمن نالن تہٕ فریادن پٮ۪ٹھ یِم امام حسینس غمس منٛز بلند آسن گژھان۔ مولا کیازِ؟ تۄہہِ نہ چھنہٕ پَے سون جد کوٗتاہ مظلوٗم گوٚو، تۄہہِ نہ چھنہٕ پَے سون جد کوٗتاہ غریٖب گوٚو۔ مولا، ییٚمِس یِتھۍ اصحاب ٲسۍ، یِمو نماز دِژٕس قٲیِم کرنہٕ، تیٖر رٔٹِکھ پننِس بدنس پٮ۪ٹھ، آیا سُہ امام آسیا غریٖب؟ مولا، یِم امامس برونٛہہ گٔے میدانس منٛز، پنُن جان کوٚرُکھ فدا، سُہ امام آسیا غریٖب؟ دپہِ عزادارو، ترٲیِو نظر، ییٚمہِ ساتہٕ یِم اصحاب سید شہداء ٲسۍ نیران، یِم ٲسۍ فوراً دِوان خیمہٕ گاہ کُن صدا، السلام علیک یا ابا عبداللہ۔ امام زمان اوسُکھ دوان دوان واتان شاندن پٮ۪ٹھ۔ امہِ پتہٕ اوسُکھ ییٚمہِ دُنیا نیران ٲسۍ، مگر یِہٕنٛز کۄچھ ٲس، یِہُنٛد سر اوس آسان سرِ مبارک امام حجت خداے سٕنٛدِ کۄچھِ منٛز اوس۔ امہِ پتہٕ ٲسۍ ییٚمہِ دُنیا نیران۔ سعید درٛاو، تمام اہل بیت درٛاے، مگر عزادارو اکھ وقتا ووت سُہ، ییٚتٮ۪ن وۄنۍ سید شہداء چھُ تنہِ تنہا یِمن شہداہن درمیان۔ ونظر الی الیمین والشمال، گاہے دٔچھُن دِوان نظر، گاہے کھووُر دِوان نظر، گویا اکہِ اکہِ بُلاوان، حبیب، ژےٚ چھُے پنُن آگہٕ مظلوم کربلا بُلاوان۔ بُریر، ژٕ کونہ وۄتھان تھوٚد وٕنکٮ۪س؟ جون، ژےٚ چھُے پنُن مولا بُلاوان، اکہِ اکہِ آلو دِوان۔ قوموا ایھا الکرام، ؤتھِو حض شریفو، ؤتھِو، تُہُنٛد آغا سٮ۪ٹھاہ مظلوٗم وٕنکٮ۪س، تنہا وٕنکٮ۪س۔ مولا کیازِ چھُ حق بُلاوان؟ دپان تاکہِ یِم ہٮ۪کن حضرت زینب سٕنٛدِ ردایہِ حفاظت کٔرِتھ۔ بہٕ چھُس کینٛہن لحظاتن ہُنٛد مہمان۔ یِمن ہا ووتُس بہٕ سارنٕے شاندس پٮ۪ٹھ، مگر وۄنۍ چھُ مےٚ تنہِ تنہا مظلوٗم کربلاہس میدان نیرُن۔ مےٚ کُس واتہِ شاندس پٮ۪ٹھ؟ شاید نظر آسہِ ہا کران فراتس کُن، علمدار، ولہٕ خیمس منٛز چھے حضرت زینب پیاران۔ میانہِ آبدار، ولہٕ جناب سکینہ چھے مشک ہٮ۪تھ پیاران۔ اکھ ندا ما آسن دیُتمُت عزادارو علی اکبرس کُن۔ میانہِ علی، ولہٕ پۄپھٕ دٮ۪د چھے پیاران، أمِس چھُنہ شام نیرُن۔ وۄنۍ ییٚمہِ ساتہٕ یِم صدا دِتۍ مظلوٗم کربلاہن، زونُن، وۄنۍ وۄتھِ نہٕ کٕہٕنۍ، وۄنۍ وۄتھِ نہٕ کٕہٕنۍ، درٛاو مظلوٗم کربلا، مگر چھُ تنہِ تنہا عزادارو۔ خدا زانہِ حال سید شہدا سُنٛد۔ کمر ڈوکرومُت جناب عباس سٕنٛدٮ۪ن مرگن، چشمن بینٲیی سوریمُت جناب علی اکبر سٕنٛدِ مرگن۔ یِہوٚے امام درٛاو وۄنۍ قتال کرنہِ، جہاد کرنہِ۔ مگر اکھ وقتا ووت، ییٚمہِ ساتہٕ نالہٕ گوٚو بُلند، فریاد گوٚو بُلند، تُہۍ کیٛاہ گژھان أمِس سۭتۍ اکہِ اکہِ جنگ کرنہِ؟ یہِ چھُ شیرِ خۄداے سُنٛد فرزند۔ أمِس ہا چھُ سٲری وٕنکٮ۪س مۄردٕ ڈولان، أمِس چھُ علمدار ڈولان، أمِس چھُ علی اکبر ڈولان۔ گٔژھِو کٔرِوُس گیراو، أنِوُن زیر شیرِ خۄداے سُنٛد فرزند۔ کیٛاہ کوٚرُکھ عزادارو؟ دپان نیزٕ دار نیزٕ لگاوان، شمشیر دار شمشیر لگاوان، یِمن نہٕ کانٛہہ اسلحہ، تِم کربلا پٮ۪ٹھ کنہِ تُلان، یِم کنہِ سید شہداہس لایان۔ مگر مظلومیت سید شہدا عزادارو کتٮ۪ن؟ ییٚتٮ۪ن بر زمین آمُت وٕنہِ سید شہدا، بلکہ زیٖنس پٮ۪ٹھ چھُکھ مظلوم کربلا۔ اکھ نانجیبہ آو، أمۍ دوٚپ، بہٕ کِتھ کٔنۍ رنجناون فاطمہ زہرا؟ بہٕ کِتھ کٔنۍ رنجناون رسول خدا؟ بہٕ کِتھ کٔنۍ رنجناون امیر المومنین؟ دپان عزادارو کنیاہ تُجن، یہِ لٲیِن پیشٲنی مبارک سید شہداس۔ دپان پیشٲنی گوس خوٗن جٲری۔ بس خدایا، واسطہٕ چھُ ییٚمے وقتُک، ییٚمہِ ساتہٕ مظلوم کربلا تنہِ تنہا اوس، گیراو اوسہس کوٚرمُت، زخمی حالتس منٛز اوس تریشہِ ہوٚت روزدار۔ پروردگارا، بیمارو بیمار دارو چھُ التماس دعا کوٚرمُت۔ شہدا نصیب، عالم اسلامس کر فتح و نصرت کامیابی عطا۔ دپان ییٚمہِ ساتہٕ یہِ کٔنۍ آیہِ پیشٲنی مبارک، مظلوم کربلا ٲس نہٕ کانٛہہ تھر رٹن وول۔ کران کیٛاہ مظلوم کربلا؟ دپان یہِ خوٗن گوٚو جٲری، خضاب دیُتُن گویا پننِس محاسن مبارکس، مگر خوٗنن ہیوٚت نہٕ رُکنُک ناو کینٛہہ۔ کیٛاہ کرِ؟ علی اکبر ما چھُس؟ جناب قاسم ما چھُس؟ گویا سوریومُت مظلوم کربلا، سوریومُت مظلوم کربلا۔ دپان کیٛاہ کران؟ روایت ونان، دپان پنٕنۍ یہِ قمیٖض مبارک تُجِن تھوٚد، تاکہ یہِ خوٗنہِ مقدس کرِ ہا صاف۔ دپان نانجیبس پیٚیہِ نظر، سینہ مبارک سید شہدا گوٚو نمودار، بوسہٕ گاہ رسول خدا گٔے نمودار۔ کیٛاہ کوٚرُن عزادارو؟ دپان ترشاکل تیٖرا تُلُن، ترشاکل تیٖر تُلنووُن۔ کیٛاہ کوٚرُن؟ یہِ لویُن سینہ مبارک سید شہداس۔ دپان أمۍ تیٖرن کیٛاہ کوٚر؟ وۄنۍ دریون مظلوم کربلا زیٖنس پٮ۪ٹھ۔ بر زمین آو، بر زمین آو، گویا قیامت گٔے بپا۔ ہواس گوٚو تیٖرٕ تار۔ دپان آفتابس لوٚگ گرٛہُن۔ سید شہدا مظلوم کربلا اتے کوٚرُن احساس، گویا کُستام لعینہ چھُ سیٖنس پٮ۪ٹھ سوار گوٚمُت۔ دوٚپنس، لعین پرزناوان چھام نا، بہٕ چھُس فاطمہ زہرا سُنٛد دلبند، بہٕ چھُس امیر المومنین سُنٛد لولہٕ گوٚبُر۔ یہِ چھے بوسہٕ گاہ رسول خدا۔ دپان گویا یِم صدا بوٗز جناب زینبن، گویا وُچھُن زمین کربلاہس گٔے تیٖرٕ تار، قیامتہ گٔے بپا، آفتابس لوٚگ گرٛہُن۔ مگر عزادارو، دپان أتھۍ اثناہس منٛز گوٚو صدا بپا۔ کُس صدا؟ قد قتل الحسین بکربلا، وقد ذبح الحسین بکربلا۔ گویا قیامت گٔے بپا۔ اگر أتی آسہِ ہا بس گوٚمُت ظُلمس، أسۍ ودہو نہٕ واللہ بپا کِہیٖنۍ۔ دپان کیٛاہ کوٚرُکھ؟ دپان لعین آے۔ ییٚمہِ ساتہٕ بوٗزُکھ وۄنۍ وۄتھِ نہٕ شیرِ خۄداے سُنٛد شیر کینٛہہ۔ دپان کیٛاہ آے؟ یِمو نیوٗ لباس لوٗٹہٕ سید شہداس۔ کیٛاہ نیوٗ؟ عمامہٕ لوٗٹہٕ سید شہداس۔ ییٚمِس یہِ اسلحہ یِوان سُہ نِوان لوٗٹہٕ۔ مگر ظُلمس گوٚو نہٕ بس۔ جناب زینب وٕچھان، یا یہِ لوٗٹھ مار چھا مۄردس کران؟ مگر عزادارو، امام حسین وۄنۍ ییٚمہِ دُنیا درٛامُت، نانجیبس پیٚیہِ نظر۔ دوٚپُن، مےٚ چھُنہٕ لوٗٹھ کرنہٕ خٲطرٕ کِہیٖنۍ۔ نظر ترٛٲوٕن انگُشتِ مبارک سید شہداس۔ عزادارو، کۄس قیامت کٔرٕن؟ واے مظلوم کربلاہس۔